ہر کانٛہہ چھُ مےٚ وَنان، تنہا بھائی، دھوکہٕ کیٛازِ چھُ لگان؟ دھوکہٕ چھُ اَمہِ موٗجوٗب لگان، کیٛازِکہِ لُکھ چھِ شکلہِ سۭتۍ محبت کران۔ اِنسان سٕنٛدِس جسمس منٛز چھُ ساروی کھۄتہٕ خوٗبصوٗرت چیٖز دِل آسان۔ ییٚلہِ نہٕ دِلٕے خوٗبصوٗرت آسہِ تہٕ بُتھ خوٗبصوٗرت آسُن کیٛاہ کرِ؟ السلام علیکم آل فرٛٮ۪نٛڈٕز۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو، تیٚلہِ کٔرۍزیو تنہٲیِن چَنَل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن ہٕنٛز چَنَل۔ ؤلِو بوزو أزِچ سیڈ سٹوری۔ السلام علیکم۔ ہیلو، السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ تنہا بھائی، ٹھیٖک چھُوا؟ ہاں جِگر، تُہۍ چھِو ٹھیٖک پٲٹھۍ؟ شُکُر خۄدایَس کُن۔ حُکُم کٔرِو حظ۔ تنہا بھائی، ہاں جِگر۔ بہٕ اوسُس أکِس لٔڑکی سۭتۍ 5 ؤرِیَن رِلیشنہِ منٛز۔ اچھا۔ 5 ؤرۍ بعد کوٚر تٔمۍ وۄنۍ مےٚ سیوٚدُے جوابٕے۔ کَتھ پٮ۪ٹھ جِگر؟ غلطی نہ چھِ تنہا بھائی کِہیٖنۍ، مگر بہٕ چھُس تٔمِس وَنان، اگرے مےٚ غلطی چھے یا نہ چھےٚ غلطی، بہٕ منٛگَے ژےٚ یورَے معٲفی، بہٕ کَرٕ سورُے کینٛہہ برداش، مگر ژٕ مہ ترٛاو میون ساتھ کِہیٖنۍ۔ کِہیٖنۍ تہِ۔ مگر سۄ چھَنہٕ تَتھ صرف مانٲنی کِہیٖنۍ، بِلکُل نہٕ کِہیٖنۍ۔ یُتھُے تٔمِس کال چھِ کَران یا یُتھُے تٔمِس میسیج چھِ کَران، سۄ چھِ تُلان تہٕ دِوان ماجہِ اَتھِ فون۔ اچھا۔ تنہا بھائی، بہٕ چھُس بیلٹ نوکری کران۔ مےٚ چھُنہٕ وۄنۍ وَنان دِل نوکری تہِ کَرٕنۍ کِہیٖنۍ۔ بہٕ چھُس دَپان، بہٕ کَرٕ تہٕ کٔژِ گَرِ کَرٕ پنٛنِس پانَس کینٛہہ۔ جِگر، مطلب، وجہ آسہِ نا کینٛہہ ہنٛگ تہٕ منٛگ، کَتھ پٮ۪ٹھ گوٚو یہِ؟ ژٕ کیٛازِ چھِ وَنان یِتھ کٲٹھۍ؟ وجہ گوٚو نہٕ کِہیٖنۍ۔ سُہ اوس اَکہِ دۄہ اوس سُہ یِتھَے کٲٹھۍ کَتھ کَران، کُس تام رانٛگ نمبر اوس فون کَران۔ اچھا۔ تٔمۍ کوٚر پٮ۪ٹھَے فون، دوٚپُن، "یہِ کُس چھُ؟" مےٚ تُل نہٕ تٔمِس کال کینٛہہ، تٔمۍ کٔر میسیج۔ میسیج منٛز لیوٚکھ تٔمۍ، "یہِ کُس چھُ؟" مےٚ دوٚپُس، "کُس تام نمبر چھُ کال کران؟" تہٕ دوٚپُن، "مےٚ ترٛاو سِکریٖن شاٹ۔" اچھا۔ سِکریٖن شاٹ ترٛاونہٕ سۭتی ییٖتِس کالَس گژھان چھِ 2 رٮ۪تھ۔ اچھا۔ 2 رٮ۪تَن چھُنہٕ کانٛہہ نہ کَتھ وۄتھان، نہ بدل کینٛہہ چیٖز وۄتھان، بِلکُل نہٕ کِہیٖنۍ۔ 2 رٮ۪تۍ بعد چھِ مےٚ سۄ دَپان، دوٚپُن، "ژٕ چھُکھ لٔڑکی أکِس سۭتۍ رِلیشنہِ منٛز۔" مےٚ دوٚپُس، "بہٕ چھُس نہٕ کینٛہہ، اگرے کینٛہہ ثبوٗت ژےٚ میلی، کینٛہہ چھُنہٕ پَرواے، أسۍ کَرو برونٛٹھ کَنہِ کَتھ، یہِ پَتہٕ آسہِ تہِ۔" اچھا۔ أمۍ کٔرمٕژ أمِس لٔڑکی کال میسیج، یہِ نہٕ أمِس رِپلاے وِپلاے دِوان کِہیٖنۍ تہِ۔ اچھا۔ ییٖتِس کالَس گژھان چھِ 2 رٮ۪تھ۔ 2 رٮ۪تۍ بعد دِژمٕژ یۄس لٔڑکی چھِ، سۄ چھِ پُلوامِچ، ییٚمۍ سُنٛد نمبر پھسیو مےٚ یَتھ فونَس منٛز۔ اچھا۔ تٔمۍ پُلوامہِ چہِ لٔڑکی نہٕ تٔمِس میسیج ویسیج سیٖن کٔرمٕژ کِہیٖنۍ، نہ رِپلاے دِژمٕژ، تٔمۍ تُجمٕژ تہٕ کٔرمٕژ بٕلاک۔ اچھا۔ بٕلاک گژھنَس سۭتۍ سۭتۍ تٔمۍ دوٚپ، "ہے، ژٕ ہسا چھُکھ رِلیشنہِ منٛز کیٛاہ یہِ کیٛاہ، تہٕ ژٕ وَن مےٚ، ژےٚ چھِیا کینٛہہ؟" مےٚ دوٚپُس، "نہ، مےٚ چھُنہٕ کِہیٖنۍ، یہِ مےٚ اوس تہِ اوس پَتھ کُنَتھ، بہٕ چھُس وۄنۍ نٔو زِندگی یَژھان گُزارٕنۍ ژےٚ سۭتۍ، باقٕے چھُنہٕ مےٚ کِہیٖنۍ تہِ وجہ۔" ژٕ زانہَن سۄ لٔڑکی؟ بہٕ زانَن نہٕ سۄ بِلکُل سۄ کِہیٖنۍ لٔڑکی۔ فون آو اورَے، مےٚ تُل فون۔ حالانکہِ تٔمۍ لٔڑکی کٔر تٔمۍ سٕنٛدِ فرٛٮ۪نٛڈ أکِس سۭتۍ تہِ کَتھ، میٛٲنِس فرٛٮ۪نٛڈَس أکِس سۭتۍ تہِ ڈایریکٹ میسیج، یہِ کالہِ پٮ۪ٹھ کَتھ۔ اچھا۔ دوٚپنَکھ، "یہِ لٔڑکہٕ چھُ بے گۄناہ، أمِس مہ کٔرِو یہِ مہ کٔرِو أمِس سۭتۍ کینٛہہ، یہِ تۄہہِ أمِس سۭتۍ لوگوُ کَرُن کینٛہہ۔ یہِ چھُ مےٚ بوے، مےٚ سَمٕجھ یہِ بوے، مگر یہِ مہ کٔرِوُس کِہیٖنۍ تہِ۔" تنہا بھائی، نہ روٗدُس بہٕ ہورُک تہٕ نہ روٗدُس بہٕ یورُک۔ أمۍ دوٚپ مےٚ، ییٚمہِ ساتہٕ أمۍ مےٚ میسیج ویسیج ترٛایہِ نا، أمۍ دوٚپُن، "تھاو دیان، ژٕ چھُکھ أمِس سۭتۍ رِلیشنہِ منٛز اوسمُت۔" مگر ہُمۍ لٔڑکی ہے قسم قرآن، دوٚپُن، "مےٚ نہ سا دیُت أمِس رِپلاے کینٛہہ، أمِس ہسا دِژ میٛانہِ یَسہِ رِپلاے۔" دوٚپُن، "حال زالَن بہٕ یہِ، بہٕ کَرٕ ہُہ، بہٕ کَرٕ یہِ، بہٕ وٕچھِ یہِ لٔڑکی أمِس کوٗتاہ بھروسہٕ کیٛاہ چھُ لٔڑکَس پٮ۪ٹھ۔" اچھا، مطلب، ژٕ ما چھُکھ، مےٚ ٲس أمۍ سٕنٛزٕے کَتھ چال، مےٚ باسان تیٚلہِ اَمہِ حِساب۔ تَتہِ پٮ۪ٹھ آسہِ زانہِ خۄداے، مگر دوٚپُن، "ہے، یَتھ ہسا چھِ نمبرَس چٲنۍ ای میل ایڈ گٔمٕژ۔" مےٚ چھِ آلریڈی، یُس مےٚ فون اوس، تَتھ ٲس مےٚ یُتھُے نمبر اورٕ یِیہِ، مےٚ چھُ ڈایریکٹ ای میل منٛز سُہ گژھان ایڈ۔ تٔمِس ووٚن مےٚ، مےٚ دوٚپُس، "یِتھ کٔنۍ تہِ مسلہٕ، مےٚ چھُنہٕ اَصٕل کِہیٖنۍ تہِ، ژٕ کر فیس ٹُو فیس اَنُن ژٕ لٔڑکی، اَنُن ژٕ کانفرنسہِ منٛز۔" اچھا۔ پَتہٕ نَنہِ تٔتھی، نَنہِ بہٕ چھُسا غلط کِنہٕ بہٕ چھُس صحیح۔ مگر تٔمۍ مٲنۍ نہٕ اَکھ کَتھ میٛٲنۍ، دوٚپُن، "ہے، بہٕ ہسا کَرَے ماجہِ فون۔" اچھا۔ تٔمۍ تُل تہٕ تٔمۍ کوٚر میٛانہِ ماجہِ فون۔ دوٚپنَس، "ہے، اَدٕ ہسا چھِ یہِ لٔڑکِیَن ہٕنٛز زِندگی خراب کران، اَدٕ چھِ یہِ۔" تٔمۍ کٔرۍ واریاہ لیٚکھٕ۔ لیٚکھ کَرنَسٕے پٮ۪ٹھ تہٕ مےٚ تہِ کَرِ یورٕ پَتہٕ واریاہ لیٚکھ۔ مےٚ دوٚپُس، یا بَچَکھ اَز ژٕ، نَتہٕ بَچہٕ بہٕ۔ مےٚ تہِ وٲژ وۄنۍ گَرَس منٛز عزت اَصٕل پٲٹھۍ۔ مےٚ دوٚپُس، مےٚ گٔے ژےٚ سۭتۍ وٕنکٮ۪س 5 ؤری لَو کَران، وٕنیُک تام چھُنہٕ میٛانٮ۪ن گَرِکٮ۪ن یا چانٮ۪ن گَرِکٮ۪ن پَیی، نہ چھُ مےٚ محسوٗسٕے کوٚرمُت کٲنٛسہِ، بہٕ چھُس أمِس لٔڑکی سۭتۍ لَو کَران۔ اچھا۔ جِگر، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، اگر نہٕ سُہ زانہٕ ہن کِہیٖنۍ، ژےٚ ووٚنُتھ نا تٔمِس، أمِس کَتہِ آو میون نمبر؟ ژےٚ چھُے نا سَمٕجھ تَران، مطلب، میٛانہِ حِساب چھُ یہِ، مطلب، تٔمی ژےٚ سۭتۍ اَکھ چال گِنٛزمٕژ۔ تنہا بھائی، مےٚ ووٚن تٔمِس، مےٚ دوٚپُس، ژٕ سَمٕجھ میٛٲنۍ کَتھ، مےٚ زَن ٲس سٲزِش کٲنٛسہِ کورِ پھساونہٕ موٗجوٗب یا مطلب کہِ بدل کینٛہہ زَن آسہِ مےٚ کوٚرمُت۔ اچھا۔ کانٛہہ آسہِ یۄس نہٕ اَسہِ دۄن رِلیشنہِ منٛز پانہٕ ؤنۍ یَژھان، تہٕ یہِ ما آسہِ یِتھَے کٔنۍ کٲنٛسہِ ہٕنٛز چال آسہِ، گۄڈٕ کر ژٕ ویرِفاے برابر، پَتہٕ تُل ژٕ کانٛہہ قدم۔ اچھا۔ مگر تٔمۍ سوٗنٛچُے نہٕ تَتٮ۪ن کِہیٖنۍ، تٔمۍ تُل تہٕ کوٚرُن میٛانہِ ماجہِ فون۔ تٔمِس ووٚنُن واریاہ واریاہ تہٕ بہٕ تہِ گوٚوُس مطلب کہِ دٮ۪ماغَس منٛز گوٚو مےٚ ڈِپرٛٮ۪شَن پٲدٕ تہٕ مےٚ تہِ کَرِ تٔمِس لیٚکھ، تٔمۍ کَرِ تورٕ لیٚکھ۔ اچھا۔ پَتہٕ گٔے کٲم، مےٚ چھِ سرینگر ڈیوٹی گژھُن، صُبحن 6 بَجے ڈیوٹی گژھُن۔ مےٚ ووٚن أمِس یہِ اَنان تہِ، مےٚ دوٚپُس، مےٚ چھِ صُبحن 6 بَجہِ ڈیوٹی گژھُن سرینگر، مہربٲنی کٔرِتھ ژھۄٹراو أتھی کَتھ، یہِ گوٚو تہِ گوٚو، ژھۄٹراو۔ اچھا۔ مگر تٔمۍ ژھۄٹروو نہٕ کینٛہہ، تٔمۍ بَنوو اَتھ واریاہ بوٚڑ بوتان۔ ییٖتِس کالَس مےٚ سارنٕے گَرِکٮ۪ن لٔج پَے، مےٚ چھِ وَنان ماستُر بوے، بہٕ چھُس یہِ سرینگرٕ اَن لوڈ کَران، ژٕ وَن مےٚ ژٕ کَتھ جایہِ چھُکھ، بہٕ یِمَے اوٗرۍ تہٕ بہٕ ژھٕنَتھ ٹٲرَس تَل۔ جِگر، ژٕ کر صبر، خۄدا کَرِ سٲرسٕے سہل، کینٛہہ چھُنہٕ پَرواے۔ وٕنکٮ۪س کَتہِ چھُکھ ژٕ جِگر؟ بہٕ ہسا چھُس وٕنکٮ۪س یہِ کہِ رامسُہ درٛایس وٕنۍ تہٕ مگر وٕنہِ وٲتۍ نہٕ أسۍ کینٛہہ ٹِکارَس۔ وۄنۍ بیٖٹھۍ أسۍ ییٚتہِ چھِ جام چھِ، أسۍ ژاے وۄنۍ کیمپَس أکِس منٛز۔ نہ چھُ مےٚ دۄہ تہٕ نہ چھُ مےٚ راتھ۔ مےٚ گٔے آز 5 دۄہ جیٚمہِ، مےٚ چھُنہٕ بَتَے بوٚرمُت آز۔ بہٕ چھُس خٲلی سِگریٹ، مےٚ گٔے زَن وۄنۍ خٲلی سِگریٹ آزٕے۔ بہٕ چھُس خٲلی تِمَے یوت کھٮ۪وان۔ مےٚ چھُ کھٮ۪ن تہِ وۄنۍ سُے تہٕ ترٛیش تہِ سۄے۔ جِگر، ییٚمہِ حِساب ژٕ وَنان چھُکھ، تٔمۍ کوٚر میٛانٮ۪ن گَرِکٮ۪ن فون۔ مطلب، تَمہِ حِساب چھُ تٔمِس اوسمُت ژےٚ سۭتۍ واریاہ۔ ہنٛگہٕ تہٕ منٛگہٕ کَرِ نہٕ سُہ تیٚلہِ کینٛہہ۔ مطلب، ہُپٲرۍ چھُنہٕ مےٚ سَمٕجھ تَران، مطلب، یہِ لٔڑکی کۄس چھِ تیٚلہِ؟ مطلب، یا چھُ یہِ تٔمی کَرنومُت، یا تنہا بھائی، تنہا بھائی، تٔمۍ لٔڑکی کٔر تٔمِس تہِ میسیج، تٔمِس تہِ کوٚرُن فون، یا تٔمۍ سٕنٛدٮ۪ن فرٛٮ۪نٛڈَن کوٚرُن فون، یا میسیج کوٚرُن اے ٹُو زیڈ، ووٚنُکھ سورُے کینٛہہ، مےٚ چھُیی نہٕ أمِس سۭتۍ کینٛہہ۔ اچھا، مطلب، سۄ چھَنہٕ توتہِ مانٲنی؟ تَتھ پھیٖرِ تہِ چھِنہٕ سۄ مانان، دَپان، ہے نہ، ژٕ چھُکھ غلط اِنسانٕے، ژٕ وَن مےٚ، ژٕ چھُکھ غلط اِنسانٕے۔ مےٚ دوٚپُس، ٹھیٖک چھُ، بہٕ چھُس غلط اِنسان، مےٚ وَن تہٕ کیٛاہ چھُ کَرُن، بہٕ کَرٕ تی، مگر یہِ مہ کَر مےٚ سۭتۍ کِہیٖنۍ تہِ۔ ییٚتہِ کُنہِ مےٚ وَتھا ٲس، سۄ کَرے مےٚ پَنٕنۍ اختیار۔ تٔمۍ سٕنٛدۍ رِشتہٕ دار، باقٕے پَنٕنۍ فرٛٮ۪نٛڈ یا ڈِپارٹمٮ۪نٛٹَس سۭتۍ کٔمِس سۭتۍ وۄتھان چھُس بہٕ، بیٚہوان چھُس بہٕ، سٲری کَرے مےٚ پانہٕ ؤنۍ استعمال۔ مگر سۄ چھَنہٕ تورٕ ریسپانس دِوان کِہیٖنۍ تہِ۔ مطلب، ژٕ کیٛاہ چھُکھ یَژھان تٔمِس وۄنۍ وَنُن؟ وٕنکٮ۪س چھُ سُہ چون فون وون تُلان؟ نہ، بہٕ ہسا چھُس وۄنۍ تٔمۍ سٕنٛدیو فرٛٮ۪نٛڈو تہِ بلاک کوٚرمُت، تٔمۍ تہِ بلاک کوٚرمُت، مطلب کہِ تٔمۍ سٕنٛدیو یِمو رِشتہٕ دارو تہِ بلاک کوٚرمُت۔ حالانکہِ مےٚ چھِ تِہنٛدِس گرس منٛز ییٖژاہ اِمیج بنٲومٕژ پانس کہِ مےٚ چھُ تٔمۍ سُنٛدُے بوے آسان کران دۄہس منٛز دۄیہِ وِلہِ ترٛیٚیہِ وِلہِ فون، کتہِ چھُکھ، کوٚت ووتُکھ، گرٕ گوٚوکھا چھُٹی، نہ گوٚوکھا۔ سُہ چھُ مےٚ اے ٹُو زیڈ خبر پرٛژھان۔ مگر تتھ پھِرِ تہِ چھُنہٕ تٔمِس یوٗت سمجھ یِوان، اگر بہٕ تٔمۍ سٕنٛدِ گرِکٮ۪ن منٛز ییٖژ اِمیج چھُس بناوان۔ اچھا۔ بیٚیہِ تہِ چھُنہٕ مےٚ سُہ سمجھان کینٛہہ، حالانکہِ تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن چھُنہٕ یہِ بیلٹہٕ نوکری پسنٛد کِہیٖنۍ تہِ۔ بہٕ چھَس دَپان، ژٕ مہ بَر ٹٮ۪نشَن کینٛہہ، یِتھ کٲٹھۍ مےٚ تَگہِ، تِتھ کٲٹھۍ بہٕ مانراوَکھ چٲنۍ گَرِکۍ، مگر ژٕ روز مےٚ سۭتۍ، مےٚ چھُ اَکھ دُنیا سۭتۍ۔ تنہا بھائی، مےٚ نہ سا ٲس گٲڑۍ کینٛہہ، مےٚ ٲس بایِک۔ بہٕ ییٚلہِ بایکہِ پٮ۪ٹھ اوسُس گژھان، دَپان ٲس، "ہے، ژےٚ أنِتھ بایِک، ہُہ یہِ۔" بہٕ نہ سا کھسہٕ کینٛہہ۔ بہانہٕ أنۍ مےٚ ییٚمی رٮ۪تہٕ، أنۍ مےٚ گٲڑۍ، أنۍ مےٚ ییٚمی رٮ۪تہٕ۔ تہٕ سۄ چھِ آنٛگنَس منٛز وۄنۍ ڈولان۔ مےٚ دوٚپ گَرِکٮ۪ن، "یہِ کٔرۍزیون نہٕ آنٛگنہٕ منٛز نٮ۪بَر کِہیٖنۍ تہِ۔" وۄنۍ کیٛاہ چھُکھ ژٕ یَژھان جِگر تٔمِس وَنُن، مطلب؟ بہٕ حظ چھُس تنہا بھائی یی یَژھان، سۄ گژھِ ہے مےٚ فون کَرٕنۍ یا میسیج کَرٕنۍ، اَہَن سا، بہٕ ہسا کَرٕ ژےٚ سۭتۍ کَتھ وَتھ اَصٕل پٲٹھۍ۔ جِگر، کَتھ وَتھ چھَنہٕ کَرٕنۍ کینٛہہ، مطلب، ژےٚ چھِ تٔمِس سۭتۍ ڈایریکٹ نِکاح کَرٕنۍ، یِتھ کٲٹھۍ چھِ، مطلب، دوٗری گژھان، بیٚیہِ چھُنہٕ یہِ رِشتہٕ ٹھیٖک تہِ کِہیٖنۍ۔ تنہا بھائی، بہٕ چھُس تٔمِس بار بار وَنان، ژٕ وَن مےٚ، بہٕ کَر سوزٕ ژےٚ گَرِکۍ، تَمہِ ساتہٕ سوزَکھ بہٕ گَرِکۍ۔ مگر تنہا بھائی، تِمن چھِ گرس منٛز وۄنۍ تھوڑا پرابلم، بہٕ اوسُس تَمی موٗجوٗب رُکِتھ۔ پننہِ پسنٛد خانٛدر کرُن چھُنہٕ گۄناہ، مگر اتھ منٛز روزُن چھُ پتہٕ مطلب تھوڑا بہت گژھان گۄناہٕے سیف۔ تنہا بھائی، بہٕ حظ دۄہس دُنیہٕچ لڑکی وٕچھان، مگر مےٚ نہ حظ چھُ تٔمِس بغٲر ہٮ۪کان کانٛہہ چیٖز۔ یُس وَدِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، تٔمِس کوٗتاہ آسہِ تٔمۍ سُنٛد، سۄ گژھِ سمجھِنۍ یہِ کَتھ۔ تنہا بھائی، مےٚ گوٚو مٔسیٛام پٔنٛدۍ۔ بہٕ اوسُس روزدار آسان دُہہ کِس دۄہس، مگر دُہہ کِس دۄہس اوسُس بہٕ وَدان آسان۔ مےٚ ٲسۍ پَتہٕ لٔڑکہٕ ڈیوٹی پٮ۪ٹھ تہِ وَنان، گوٚوُے کیٛاہ ژےٚ؟ بہٕ چھُس ییٚکیٛاہ یِم سٹوری کھالان، مےٚ چھِ آسان سٲری میسیج کران، کالہٕ کران، گوٚوُے کیٛاہ ژےٚ، ژٕ کیٛازِ چھُکھ یہِ پَنٕنۍ پان اِمیج کیٛازِ چھُکھ ژٕ ژھٕنان ترٛٲوِتھ؟ جِگر، ژٕ مہٕ کر بیٚیہِ یوٗتاہ، مطلب، وٕچھ، ژےٚ وَنے بہٕ اکھ کَتھ، یہِ تقدیٖرَس منٛز چھُنہ آسان، تہِ چھُ واتان پانَے۔ تنہا بھائی، حالانکہ مےٚ گِرٲو پننِس ڈسٹرکس منٛز ییٖژ عزت پانس نا، پانہٕ تٔمۍ سٕنٛدِ موٗجوٗب۔ بہٕ اوسُس کالجس نِش تٔمِس پرٛاران، بہٕ اوسُس دَپان، یہِ کر نیرِ اورٕ تہٕ بہٕ سَمکھٕ أمِس، بہٕ کَرٕ أمِس سۭتۍ برونٛٹھ کَنہِ کَتھ۔ یُتھُے مےٚ تِم وٕچھ نا نیران کالجہِ منٛز، اچھا۔ تیُتھُے کٔر تٔمۍ کٲم، تٔمِس دِژ فرٛٮ۪نٛڈو دۄیو تھَپھ تہٕ بہٕ حظ یَتھ اَڈَس منٛز، اَڈَس منٛز ژھٕنہِ گاڑِ کھٲلِتھ، بہٕ تہِ کھوٚتُس تٔتھۍ گاڑِ۔ اچھا۔ تَتہِ پٮ۪ٹھ ؤتھۍ أسۍ بیٚیِس اَڈَس منٛز گاڑِ منٛز بہٕ بۄن تہٕ مےٚ ترٛوو سیوٚد سیدِ کھۄرَن تَل۔ بہٕ وٕچھُس کم سے کم وٕچھُس بہٕ دُنیا تَتٮ۪ن۔ دوٚپُکھ، ژٕ وَن تہٕ مےٚ، ژےٚ ییٚتہِ کۄلگٲمۍ ڈِسٹرٛک چھُے کھوژان، ژٕ کیٛاہ أکِس لٔڑکی باپَتھ کھوژان؟ مےٚ دوٚپ، اور مہ سٔنِو تُہۍ کینٛہہ، ڈیوٹی ہُنٛد چھُ اَکھ مسلہٕ آسان، یہِ چھُ بیٛاکھ مسلہٕ آسان۔ حالانکہ بہٕ اوسُس پنٛنہِ بیٚنہِ وٕچھمُت۔ جِگر، یہِ چھُ محبت یُتھُے، یہِ چھُ کٕمَن شہزادَن مُسافِر ناو پاوان۔ تنہا بھائی، مےٚ کوٚر تَمی ساتہٕ بیٚنہِ ماجہِ فون تہٕ بیٚیہِ کوٚرُم ماستٕرِس بٲیِس فون۔ دوٚپنَس، بھایی ژےٚ یِتھ کٔنۍ ترٛاوان سیدِ فلٲنی لٔڑکی۔ مےٚ کوٚر تَمی ساتہٕ ماستٕرۍ بٲے فون، دوٚپُن، ژٕ ترٛاوَتھ نہٕ بہٕ کینٛہہ۔ ژٕ کَتہِ چھُکھ بَسان جِگر؟ بہٕ تہِ حظ کۄلگامی بَسان، سۄ تہِ چھِ کۄلگامی بَسان۔ چلو ٹھیٖک چھُ جِگر، ژےٚ کیٛاہ چھُے ناو؟ مےٚ حظ چھُ ناو عاشق حُسین۔ چلو جِگر، گوٚو ٹھیٖک۔ تنہا بھائی، واللہ گوٚوُس بہٕ ختم وۄنۍ، نہ چھُ مےٚ دۄہ کُنہِ، نہ چھُ مےٚ راتھ کُنہِ تہٕ نہ چھُ مےٚ نِندٕر کُنہِ وۄنۍ۔ بہٕ چھُس خٲلی آسان وۄنۍ وٕچھان کُنہِ ساتہٕ ما گژھِ بہٕ بلاک منٛز یَلہٕ یا بدل کانٛہہ وَتھ ژھانڈٕ بہٕ، مےٚ نہ حظ چھُ دٮ۪ماغَس منٛز وۄنۍ کِہیٖنۍ یِوان، خٲلی سِگریٹَن پٮ۪ٹھ سِگریٹ، سِگریٹَن پٮ۪ٹھ سِگریٹ۔ جِگر، ژٕ کر کٲم اکھ، ژٕ کر گۄڈٕنیتھ وعدٕ اکھ مےٚ سۭتۍ، ژٕ کٔرۍ زِ مےٚ تٔمۍ سُنٛد نمبر سینڈ، بہٕ سمجھاوَن سُہ، ٹھیٖک چھا؟ بیٚیہِ کرے بہٕ یہِ تیٚلہِ اپلوڈ ییٚلہِ ژٕ بتہٕ وتہٕ کھٮ۪کھ، ٹھیٖک چھا؟ تنہا بھائی، یہِ مےٚ غلطی آز تہٕ وَنہٕ پٔتمہِ ؤری تۄہہِ کیٛاہ گٔیے مےٚ، کیٛاہ نہٕ گٔیے مےٚ، تٔمۍ دِژے مےٚ غلطی منٛز، مےٚ گٔے حد کھۄتہٕ زیادٕ بٔڑ غلطی اکھ زِندگی منٛز۔ اچھا۔ مگر تَتھ پھِرِ تَمہِ دۄہ گوٚو نہٕ مےٚ یوٗت مُشکِل کینٛہہ، یوٗت مےٚ آز گوٚو، کیٛازِکہِ آز چھَنہٕ مےٚ نہ غلطی نہ کینٛہہ۔ آز گوٚو مےٚ حد کھۄتہٕ زیادٕ مُشکِل۔ جِگر، یُتھُے مطلب، اگر وۄنۍ مطلب کٲنٛسہِ پٮ۪ٹھ چھُنہٕ آسان حدٕ کھۄتہٕ زیادٕ بھروسہٕ، وۄنۍ چھُ تٔمۍ سُنٛد تہِ، تہِ چھُ پوٚز۔ مےٚ چھُنہٕ گۄڈٕنٮ۪تھ سَمجھی تَران، اگر وۄنۍ تٔمِس یوٗتاہ آسہِ آسان، مطلب، ییٚمِس زیادٕ چھُنہٕ آسان، یُتھُے تٔمِس بھروسَس بے بھروسی چھِنہ گژھان، پَتہٕ چھُنہٕ تٔمِس بھروسہٕ گژھان بار دُبار کِہیٖنۍ۔ مطلب، تنہا بھائی، بہٕ چھُس پننہِ پانَس شرمندٕ ییٖژٕے زیادٕ۔ مےٚ کٔرمٕژ چھِنہٕ تٔمِس 5 ؤرِین اکھ لیٚکھ تہِ زانٛہہ۔ ہُمہِ ساتہٕ چھُنہٕ مےٚ پَیی مےٚ کیٛاہ گوٚو تہٕ کیٛاہ نہٕ گوٚو، مےٚ کَرِ تٔمِس لیٚکھٕ تورٕ۔ تٔتھۍ چیٖزَس ترٛایے مےٚ تٔمِس سیدِ پانہٕ، کھۄرَن تَل ترٛوو مےٚ تٔمِس سیدِ۔ بہٕ وٕچھُس تَتہِ سُہ دُنیا وٕچھُس بہٕ۔ پَتہٕ کوٚر تٔمۍ تَمہِ ساتہٕ ماجہِ فون، دوٚپنَس، ییٚلہِ ژےٚ کوٗر مَری یور، تٔمۍ اوس ماجہِ سورُے کینٛہہ ووٚنمُت۔ کینٛہہ چھُنہٕ پَرواے جِگر۔ تٔمِس تور موج، بہٕ ژوٚلُس پَتہٕ، بہٕ بیوٗٹھُس پَتہٕ دُکانَس أکِس منٛز کھٔٹِتھ۔ کینٛہہ پَرواے۔ مےٚ چھُ یہِ کہِ وٕنکیٚس مےٚ اوس شام پٮ۪ٹھ گَرِکٮ۪ن فون کَران، ییٖژہن چھُ مےٚ تِمَن کالہٕ ووٚنمُت، بہٕ چھُس وٕنکیٚس رامسوٗ۔ شام پٮ۪ٹھ ووت تِمَن فون کَران، تِمَن آسہِ پَے یی سُہ واتہِ گَرٕ، سُہ واتہِ گَرٕ، یا بدل کُنہِ جایہِ ٹھِکانَس واتہِ۔ مےٚ کوٚر أتھۍ پٮ۪ٹھ بیٚنیو دۄیو تہِ فون، مٲلۍ تہِ کوٚر مےٚ فون، مگر بہٕ چھُس نہٕ وۄنۍ فونٕے تُلان۔ جِگر، خۄدا کَرِ سٲرسٕے سہل۔ ژٕ کر، مطلب، بوز جِگر، بہٕ واتناو یہِ تٔمِس تام یہِ کال رِکاڈِنٛگ۔ کیٛازِ کہِ یَتھ، مطلب، یِم کَرنَے ژےٚ سٲری سپوٹ۔ بہٕ گوٚژھ نوکر چون، مگر ژٕ کر وعدٕ اکھ مےٚ سۭتۍ، ژٕ کھٮ۪کھ بَتہٕ۔ تنہا بھائی، بہٕ کیٛاہ بَتہٕ کھٮ۪مہٕ؟ بہٕ کھٮ۪مہٕ تیٚلہِ بَتہٕ یا بدل کینٛہہ چیٖز کَرو۔ واللہ گٔے مےٚ آزٕ، مےٚ چھُ تٔمۍ سٕے، تٔمی چھُ مےٚ ٹرٛاوزَر اوٚنمُت، مےٚ چھُ سُے لٲگِتھ، مےٚ باسان مےٚ گوٚو برابر یَتھ اَکھ رٮ۪تھ لٲگِتھ۔ جِگر، بوز یِکُن، یوٗتاہ ژےٚ چھُنہ تٔمِس سۭتۍ، مےٚ چھُ باسان یوٗتاہ آسہِ نہٕ تٔمِس سۭتۍ کوٚرمُت، یِتھ کٔنۍ ژٕ، مطلب، یہِ ژےٚ گوٚمُت چھُے حالات۔ بہٕ چھُس وَنان تٔمِس، دَپان چھُس، خۄداے سُنٛد قسم، اگر یُتھ بَنے۔ ژٕ کر مگر مےٚ سۭتۍ وعدٕ اکھ، بہٕ کر تٔمِس کھۄرن تھپھ چانہِ موٗجوٗب۔ ژٕ کر مےٚ سۭتۍ مگر وعدٕ اکھ، یہِ گٔے میٲنۍ کٲم، بہٕ اَننَے سُہ واپس۔ مگر ژٕ کر مےٚ سۭتۍ وعدٕ اکھ، ژٕ کھٮ۪کھ بَتہٕ وَتہٕ وٕنکیٚس، مگر مطلب اَتھ ما لَگن اکھ زٕ دۄہ۔ تنہا بھائی، بہٕ کران سورُے یہِ ژٕ وَنکھ تہِ وَنکھ۔ مےٚ ووت پٔتمہِ اَکہِ ؤری پٮ۪ٹھ ووت مےٚ یہِ چون نمبر ژھانڈُن یا چٲنۍ، بہٕ اوسُس خٲلی ID آسان ژھانڈُن یا بہٕ کرٕ ژےٚ میسیج، بہٕ واتناو ژےٚ نِش کَتھ، یِتھ کٔنۍ چھِ مےٚ پرٛابلِم۔ وۄنۍ حظ دیُت مےٚ یَوٕ یارَن تُہُنٛد پَتہ۔ چلو کینٛہہ چھُنہٕ جِگر، بہٕ گوس نوکر، کینٛہہ چھُنہٕ پَرواے۔ یہِ کَرٕ بہٕ صُبحَس اَپلوڈ، کینٛہہ چھُنہٕ پَرواے جِگر، ٹھیٖک چھا؟ مگر ژٕ کھیٚیہِ زِ وٕنکیٚس بَتہٕ وَتہٕ، ہاں؟ تنہا بھائی، سۄ گٔے تُہٕنٛز مہربٲنی۔ ژٕ وَن گۄڈٕنٮ۪تھ، بہٕ کھٮ۪مہٕ بَتہٕ وَتہٕ وٕنکیٚس، تیٚلہِ کَرناو بہٕ یہِ کالَے ایڈِٹ۔ کِہیٖنۍ نہ حظ، مےٚ حظ پَرواے، ژٕ کَر گۄڈٕنٮ۪تھ پرٛامِس۔ بَتہٕ وَتہٕ اَصٕل پٲٹھۍ۔ ژٕ کَر پرٛامِس۔ بہٕ حظ چھُس تٔمۍ سُنٛدُے قسم ہاوان، اگر نہٕ بہٕ بَتہٕ کھٮ۪مہٕ۔ چلو جِگر، کینٛہہ چھُنہٕ، چلو السلام علیکم۔ وعلیکم السلام۔